أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته ناظرين یُس زن أزیُک ویٖڈیو چھُ یہِ چھُس بہٕ فیٖلڈَس منٛز وٕنکیٚنَس اَمہِ موٗجوٗب زِ روہنُک سیٖزَن آو اَتھ زَن وَنان چھِ ربی سیٖزَن یا گارلِک سیٖزَن اَتھ منٛز چھِ روہَن گَنٛڈٕ پرٛان ہٮ۪کان أسۍ وٕنکیٚنَس حظ لٲگِتھ یہِ چھُ گژھان سٹاٹ 15 اکتوٗبر پٮ۪ٹھ چھِ یہِ سٹاٹ گژھان اور یہِ کرٛاپ چھُ اَسہِ نیران اپریل مئی یَس منٛز تہٕ آز دِمہٕ بہٕ اَمِچ تۄہہِ پوٗرٕ ڈِٹیل کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن اور ییٚتھۍ سۭتۍ وَنہٕ بہٕ دۄیہِ ترٛیہِ دُہۍ کھالہٕ بہٕ أکِس گرٛوورَس سۭتۍ حظ سُہ چھُ واریاہ اَتھ منٛز پرٛوگرٮ۪سِو گرٛوور گارلِکَس منٛز یِم زَن واریاہ ہیوٗج کانٹِٹی منٛز چھِ یہِ ہَسا یہِ کرٛاپ حٲصِل کَران تِمَن سۭتۍ تہِ کَرو دۄیہِ ترٛیٚیہِ دۄہہِ أسۍ اِنٹَروِو تِمَن مۄنٛگ مےٚ ٹایم حظ تِمو دوٚپ 2-3 دۄہ دِیِو تِمَن ہٮ۪مہٕ بہٕ اِنٹَروِو سُہ تہِ کَرٕ بہٕ اَپلوڈ حظ فِلحال وَنہٕ بہٕ تۄہہِ اگر تۄہہِ روہَن چھُ وٕنکٮ۪نَس لاگُن تۄہہِ کیٛاہ چھُ کَرُن فٔسٹ آف آل ییٚمہِ ساتہٕ تہِ تۄہہِ فیٖلڈ آسہِ یہِ چھُ 2-3 پھِر چھِ اَتھ دِنۍ حظ سٲرسٕے زٔمیٖنَس 2-3 پھِرو پَتہٕ ییٚمہِ ساتہٕ ژوٗرِم پھِر چھُ آسان جِنٛدٕر کٔرِتھ ژوٗرِم پھِر چھُ اَتھ تۄہہِ رَلاوُن یُس زَن آرگینِک مینوَر چھُ آسان گَرٕپاہ سَڑیمٕژ گُہہ یُس زَن 2-3 ؤرۍ یَن آسہِ سَڑیومُت تَتھ آسہِ بٔس گٔمٕژ سُہ چھُ اَتھ رَلاوُن بیٚیہِ چھُ بہٕ چھُس أکِس کنالٕچ کَتھ کَران اَکہِ کنالٕچ کنالَس چھُ تۄہہِ ترٛاوٕنۍ 7-8 کویِنٹَل سُہ حظ بیٚیہِ چھُ ترٛاوٕنۍ یوٗریا 3 کِلوٗ اور یُس زَن ڈی اے پی چھُ ڈاے اَمونیو فاسفیٹ تِم چھِ 7 کِلوٗ ترٛاوٕنۍ اور پوٚٹاش ایم او پی سُہ چھُ ترٛاوُن یہِ ہَسا یہِ 4 کِلوٗ حظ یہِ چھُ چھَکُن اَتھ گوٚو یہِ پرٛیپِیَر پوٗرٕ یہِ سویِل اَصٕل پٲٹھۍ یہِ کیٛازِ چھِ أسۍ چھَکان تِکیٛازِ أسۍ چھِ یَتھ زٔمیٖنَس ہٮ۪وان سیٖزنَس 2-3 کرٛاپ تُہۍ چھِو وٕچھان ہُکہِ چھِ یَپٲرۍ لٲگِتھ پھوٗل گوپی بنٛدگوپی چھِ لٲگِتھ ہورٕ چھِ ہاکھ لٲگِتھ ییٚمہِ ساتہٕ یہِ کَڑان چھِ یہِ زٔمیٖن چھِ دۄہ کھۄتہٕ دۄہ کَمزور گژھان اَمہِ خٲطرٕ چھُ اَتھ یِم نیوٗٹرٛنٹٕس یا یہِ ہَسا یہِ مِنرَلٕز برابر تھاونہٕ خٲطرٕ یہِ آرگینِک مینوَر یا فٔٹِلایزَر ضٔروٗری حظ یُتھُے یہِ سورُے کوٚر تَمہِ پَتہٕ چھِ اَسہِ اَنُن روہَن یُس یہِ روہَن چھُ گۄڈنٮ۪تھٕے گژھِ یہِ آسُن نوٚو یہِ گژھِ نہٕ پرٛون آسُن گَرسٕے منٛز کینٛہہ یُس زَن تُہۍ کَنٹِنیوٗسلی یوٗز چھُو کَران ہمیشہِ گژھِ کانٛہہ تہِ سیٖڈ چینٛج کَرُن حظ یُس تہِ سیٖڈ آسہِ سُہ گژھِ چینٛج کَرُن بیٚیہِ گژھِ آسُن یُس زَن روہنہِ پھوٚل چھُ یَتھ گژھِ نہٕ یہِ دٮ۪ل ژَٹُن کینٛہہ یہِ گژھِ یِتھَے پٲٹھۍ تھاوُن بیٚیہِ گژھِ آسُن دوٚر حظ موٚٹ یہِ گژھِ نہٕ أنٛدرٕ ژھوٚژھُر آسُن بیٚیہِ گژھن یِم موٗل آسٕنۍ تھوڑا بہت سۭتۍ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن 5 گرٛام سِسٹَمِک فنٛگِسایڈ چھُ اَنُن تِکیٛازِ تۄہہِ آسیو وٕچھمُت روہنَس چھُ بۄنہٕ کَنۍ لَگان سُہ کرٛہُن داغ حظ اَمہِ سۭتۍ سُہ خراب چھُ گژھان تَمہِ موٗجوٗب چھُ سِسٹَمِک فنٛگِسایڈ اَنُن سُہ ہیٚکہِ تۄہہِ سٲنِس دُکانَس پٮ۪ٹھ اَتھ زَن ناو چھُ شاہ ایگرو سینٹر نزدیٖکی مسجِد ابراہیم نِو کالنی سوپور تَتھ تہِ ایویلیبٕل گٔژھِتھ اور سُہ أنِتھ تہٕ 5 گرٛام چھِ ترٛاوٕنۍ کُنہِ بالٹیٖنَس منٛز یا باٹہِ منٛز لۄکچہِ یَتھ روہنَس چھِ آبہٕ لَوا کَرٕنۍ تھوڑا ییٚلہِ تُہۍ یِتھ پٲٹھۍ یہِ یَلہٕ کٔرِو یَتھ چھِ چھَکٕنۍ آبہٕ لَوا تھوڑا بہت چھُ اوٚدُر پَہَن کَرُن پَتہٕ چھِ تَتھ دَوہَس منٛز رَلاوُن یَتھ گژھِ دَوا یُن مَتھنہٕ حظ پَتہٕ اگر 10-20 مِنَٹ یِتھَے پٲٹھۍ تہِ تھٲیِو سُہ تہِ گوٚو زیادٕ جان تَمہِ پَتہٕ کیٛاہ چھِ اَسہِ کَرُن زٔمیٖن آسہِ اَسہِ تَیار بہتر گوٚو رول بَناوٕنۍ لاینہٕ حظ أکِس یِتھ پٲٹھۍ دِنۍ لاینہٕ حظ أکِس چھُس بہٕ یہِ لاین دِوان یہِ چھُ لاین دِنۍ اَصٕل پٲٹھۍ اَمہِ پَتہٕ چھِ بیٛاکھ لاین دِنۍ تَتھ چھِ تھاوٕنۍ کَم سے کَم 7 سینٹی میٖٹر گیپ 7 سینٹی میٖٹر گیپ دِنۍ بیٛاکھ لاین ترٛاوٕنۍ أکیاہ یِتھ پٲٹھۍ ترٛٲوٕ تۄہہِ بیٛاکھ لاین وٕچھو یِتھَے پٲٹھۍ دِیِو تُہۍ سٲرسٕے لاینہِ پَتہٕ چھُ روہنہٕ پھوٚل ترٛاوُن یُس زَن روہنہٕ پھوٚل چھُ یہِ چھُ ترٛاوُن کَم سے کَم 2-3 آنٛچہِ زٔمیٖنَس منٛز سرٛوٚن حظ 2-3 آنٛچہِ وارٕ بوٗزِو یہِ چھُنہٕ ہُہ بیول کینٛہہ سُہ تھاوو پٮ۪ٹھَے 2-3 آنٛچہِ تھاوو زٔمیٖنَس تَل یُس زَن تھوڑا پھوٚل حظ ییٚمہِ پَتہٕ چھِ ترٛاوٕنۍ اَکہِ پھَلہِ پٮ۪ٹھٕ بیٚکِس پھٔلِس تانۍ 3-4 آنٛچہِ گیپ تِکیٛازِ پَگاہ یُتھُے یہِ چھَجہِ بَنایہِ یہِ گژھِ بوٚڑ حظ یَتھ گژھِ گیپ آسٕنۍ 3-4 آنٛچہِ پھٔلِس ٹُو پھٔلِس گیپ لٲن ٹُو لٲنہِ یہِ ہَسا یہِ 7 سینٹی میٖٹر تقریٖباً 5 آنٛچہِ گیپ تھاوٕنۍ اَتھ حظ اور یِتھُے یہِ تُہۍ ترٛٲیِو تَمہِ پَتہٕ کوٚر پٕلین حظ وٕچھو أڑۍ وَنان ہے أسۍ حظ لاگو یِتھ پٲٹھۍ بیرَن منٛز اَمہِ ساتہٕ تُہۍ یِمَن بیرَن منٛز یہِ لٲگِو یہِ چھُ اَسہِ کَڑُن حظ پَگاہ اپریل مئی یَس منٛز یہِ روہن واپَس ہو سکتا ہے اپریل مئی یَس منٛز پیٚو نہٕ روٗد کینٛہہ حظ بٲرِش برسے نہٕ کینٛہہ تیٚلہِ چھِ اَسہِ پَتہٕ سَگ بَرُن اور یَتھ بیرِ تَمہِ ساتہٕ سَگ بَرُن گژھِ اَسہِ مُشکِل اَتھ بیرِ کھَسہِ نہٕ آب کینٛہہ اِسلیے گوٚو بہتر پٕلینَس منٛز لاینَن منٛز لاگُن یہِ روہن حظ اور اَمہِ ساتہٕ تُہۍ یہِ سورُے پرٛیپریشَن کٔرِو ڈِسٹَنٕس تہِ دِیِو اِنشاء اللہ رحمٰن پٔر یُس زَن کُنال چھِ پٔر کُنالَس نیرَن 7-8 کویِنٹَل روہن حظ تۄہہِ 7-8 کویِنٹَل نیرِ تۄہہِ کرٛاپ پَگاہ أکِس کُنالَس مگر وۄنۍ دٔپِو تُہۍ اَسہِ کوتاہ لَگہِ وٕنکیٚنَس سیٖڈ سیٖڈ لَگہِ تۄہہِ 35-45 کِلوٗ لَگَن تۄہہِ روہَن حظ وٕنکیٚنَس اگر تُہۍ
فلہِ فلہِ بیٚیہِ ڈِسٹنس یِتھٕے پٲٹھۍ دِیو تقریٖبن 35-45 کِلوٗ رۄہن لگہِ تۄہہِ یتھ، مگر بیول گژھِ آسُن صحیح اور تۄہہِ نیرِ زبردست یہِ ہسا یہِ یتھ حظ کراپ. اُمید چھِ یہِ ویٖڈیو آسیو تۄہہِ پسنٛد آمُت. یُس زن ڈِٹیلٕڈ ویٖڈیو أسۍ أکِس زٔمیٖندارس سۭتۍ کرو سُہ آسہِ دۄیہِ ترٛیہِ دۄہہِ کرو أسۍ سُہ اپلوڈ انشاء اللہ رحمان. سُہ دِی باقٕے تہِ نالیج. فِلحال ٲس یہِ نالیج تِمن خٲطرٕ یِمن زن کم زٔمیٖن چھِ گرس منٛز تِم ہٮ۪کن یہِ کٔرِتھ. اگر کینٛہہ سوال تۄہہِ آسن سوال کٔرزیو ڈایریکٹ حظ یتھ واٹس ایپ تھرٗو یا کومینٹ سیکشنس منٛز کٔرزیو سوال. تہٕ ویٖڈیو وٕچھزیو سورُے اور یوٗت چلیو تیوٗت ویٖڈیو کٔرزیو شیر یُتھ باقین تانۍ تہِ یہِ میسیج واتہِ. باقٕے وسلام.